یہِ وننہٕ یِوان، جبریل علیہ الصلوۃ والسلامن کوٚر امہِ پتہٕ بیان، ژٕ گژھِ حض پانے، امہِ پتہٕ حض دزن مےٚ پر۔ یہِ چھنہٕ کُنے حدیث سۭتۍ ثٲبت، یہِ چھُ اپُز۔ اتھ چھنہٕ کٕہٕنۍ دلیل۔ امام قسطلانی رحمت اللہ علیہ، یِم لیکھن کتابن اندر، لم یجاوزها احد الا رسول اللہ۔ دپان ییٚلہِ نبی صٲب سدرۃ المنتہاہس پٮ۪ٹھ ووت، اتہِ پٮ۪ٹھ درٛاو یہِ کُنُے زوٚن برونٛٹھ کُن۔ اتہِ پٮ۪ٹھ درٛاے نبی صٲب کُنی زٔنۍ۔ اتہِ پٮ۪ٹھ چھُنہٕ وۄنۍ جبریل امین۔ دوٚپ، میانہِ نبی جبریل امین کیازِ چھُنہٕ وۄنۍ سۭتۍ؟ دوٚپُن، جبریل امینن ہا کوٚر أتی سوال۔ دوٚپُن، ان تجاوزتہ اخترفت بالنور۔ اے میانہِ نبی، اگر بہٕ ییٚتہِ پٮ۪ٹھ اکھ قدم برونٛٹھ کُن کر، میانٮ۪ن پرن لگہِ نار، یِم یِن دٔزِتھ سوٗرٕکۍ پٲٹھۍ پتھر لاینہٕ۔ اب دیکھو میرے نبی کا کمال کیا ہے۔ تُہۍ چھا مےٚ کُن سٲری؟ کوتاہ کمال چھُ رسول کریمس۔ حضرت جبریل امین چھُ ملک، یہِ کیٛاہ چھُ؟ نوٗر۔ ؤنِو حض سٲری، ملک کیٛاہ چھِ؟ یِم بنٲے خداین نوٗر، ٹھیٖک چھا؟ مگر بنٲیِن از نوٗرِ پاکہِ رسول اکرم۔ ٹھیٖک چھا؟ ہاں؟ مگر جبریل امین دپان، اگر بہٕ ییٚتہِ برونٛٹھ پکہٕ، مےٚ ہسا دٔزِن پر، یِمن بنہِ سوٗر، یِمن پتھر لاینہٕ۔ ہاں؟ اگر عقلی کُن گژھو، عقلی کُن ییٚلہِ أسۍ مانو، نبی صٲب کیٛاہ چھُ؟ انسان۔ ؤنِو بڑِ سٲری۔ ہاں؟ چھُنا انسانٕے رسول اکرم؟ اَسہِ ہیوٗ انسان چھُنہٕ کینٛہہ، اعلیٰ حضرت رسول رحمت۔ مگر أسۍ انسان۔ تُہۍ چھا مےٚ کُن سٲری؟ ہاں؟ مگر میانیو عزیزو، جبریل امین دپان، بہٕ نہ حض اور کھسہٕ، اگر اتہِ پٮ۪ٹھ چھُ پَے بہٕ نبی نیران کُنُے زوٚن۔ وۄنۍ دیٖتو مےٚ جواب، اتہِ پٮ۪ٹھ کھسیا نوٗرٕے برونٛٹھ کِنہٕ بدل کینٛہہ؟ ہے، وَن حض بڑِ۔ جبریل امین دپان، بہٕ نہ حض برونٛٹھ۔ پایہِ بوٚڑ نبی فرماوان، ولہٕ کانٛہہ پرواے چھُنہٕ۔ مگر مےٚ کیٛاہ باسیو خیال اکھ؟ دوٚپُن، میانہِ نبی کیٛاہ خیال آوٕے؟ فرمونس، او جبریل علیہ الصلوۃ والسلام، ژےٚ چھُ یا معلوم ییٚمہِ ساتہٕ ابراہیم خلیل اللہ نارس منٛز ترٛاونہٕ آو؟ دوٚپُن، اہن حض، معلومٕے حض چھُم۔ نبی کرٕچ خبر چھِ ونان؟ ابراہیم، ییٚمہِ ساتہٕ ابراہیم خلیل اللہ کتھ منٛز ترٛووُکھ؟ نارِ نمرود، نارِ نمرود یتھ ناو چھُ۔ یتھ پروردگارن فرمو، یا نار کونی بردا و سلاما علی ابراہیم۔ او نار، ژٕ بن ٹھنڈ، ژٕ بن سلامتی وٲلی ہُنٛد نار، یہِ نا میٲنِس ابراہیم خلیل اللہس کانٛہہ ایٖزا واتی۔ مگر بوٚڑ بار محدث اکھ مولانا اشرف علی تھانوی صٲب، مخدوم نصرالدین فی ذکر النبی الحبیب، أمۍ لیوٚکھ اتھ منٛز، دوٚپُن، ابراہیم خلیل اللہس کتہِ زالہِ یہِ نارِ نمرود؟ أمِس منٛز اوس پُشتَے مُبارکس منٛز نوٗرِ پاکہِ محمد رسول اللہ۔ یہِ نار کتہِ زالہِ أمِس؟ کیازِ ابھی تو میرے نبی کا آنا باقی تھا۔ وُنہِ اوس نبی سُنٛد یُن باقی۔ اوے واتنوو نہٕ أمِس نارن ایٖزا۔ مگر رسول کریمو دیُت حض، او جبریل علیہ الصلوۃ والسلام، ییٚلہِ ابراہیم خلیل اللہ نارس منٛز ترٛاونہٕ آو، ژٕ گوکھ نا تمہِ ساتہٕ میٲنِس تٔمِس بٕڈِ ببس حضرت ابراہیم خلیل اللہ، ژٕ چھُکھ نا سُے جبریل، ییٚلہِ سُہ نارس منٛز ترٛاونہٕ آو، ژےٚ ووٚنتھس نا، او جبریل، وۄنۍ چھُ ژےٚ دزنُے نارس منٛز، وۄنۍ وَن خۄدایس ما چھُے کینٛہہ وَنُن؟ ژےٚ ووٚنُتھ نا تَمہِ ساتہٕ ابراہیم خلیل اللہ خۄدایس ما چھُے؟ تور نا چھُے کٕہٕنۍ گژھان، یوٚت جبریل امیٖن گژھان چھُ۔ یُس کلام کوٚر بیان رسول کریم۔ ژےٚ چھُتھ نا تَمہِ ساتہٕ ووٚنمُت میٲنِس بٕڈِ ببس، حضرت ابراہیمس، تور چھُے نہٕ کٕہٕنۍ گژھان، یوٚت کُس چھُ گژھان؟ جبریل امیٖن، خۄدایس ما چھُے کینٛہہ وَنُن؟ واللہ بہٕ وَنے، مگر ابراہیم خلیل اللہن تہِ دیُت نہٕ جواب۔ او ابراہیم، یعنی جبریل علیہ الصلوۃ والسلام، مےٚ نا چھُ پروردگارِ کائناتس کینٛہہ وَنُن۔ تٔمِس ہا چھُ معلوٗمٕے، میون پروردگارِ کائناتس چھُ زانان، میون ابراہیم خلیل اللہ آو نارس منٛز ترٛاونہٕ، مےٚ نا چھُنہٕ خۄدایس کِہیٖنۍ وَنُن، نیر گژھ پانس۔ ژےٚ کیٛاہ چھُے تورٕ وَنُن؟ دوٚپُن، او جبریل، ووٚنتھس ہا؟ دوٚپُن، اہن ہا ووٚنمس، مگر میانہِ نبی، ژٕ کتہِ حض اوسُکھ تمہِ ساتہٕ؟ دوٚپنس، کنت فی صلبہ، بہٕ اوسُس تمہِ ساتہٕ ودیت حض، یعنی پُشتِ مبارک حضرت ابراہیم خلیل اللہ، بہٕ اوسُس تمہِ ساتہٕ یہِ چون کلام بوزان۔ اَدٕ حظ میانہِ نبی ووٚنمَس ہے، دوٚپمَس، ژےٚ ووٚنتھس نا تور ما چھُ، تور چھُے نہٕ گژھان کٕہٕنۍ، یوٚت کُس چھُ گژھان؟ وۄنۍ ووٚنتم جبریٖل، از ما چھُے خۄدایس وَنُن کینٛہہ؟ اے، کتھ سمجھو، کتھ سمجھو۔ از ما چھُے پروردگارس وَنُن کینٛہہ؟ تور نا گوٚمتُے کانٛہہ، نہ گژھِ کانٛہہ، یوٚت درٛاو محمد رسول اللہ۔ ژےٚ ما چھُے کینٛہہ وَنُن؟ دوٚپُن، میانہِ نبی، بہٕ حظ وَنَے زُو، پٔزۍ پٲٹھۍ حظ چھُ مےٚ یہِ ووٚنمُت۔ مگر وۄنۍ حظ وَنہٕ ہا، مےٚ حظ چھُ سوالَس أکِس، أنۍ زِ مےٚ دُعاہَس أکِس اِجابت۔ فرموس، کَتھ؟ فرموس، ییٚمہِ ساتہٕ حظ تُہٕنٛدِس اُمتَس پُل صراطَس آسہِ تَرُن، اللہ تعالیٰ گوٚژھ مےٚ آرڈر دیُن تَمہِ ساتہٕ پَنٕنۍ پَر بِچھاونُک۔ بہٕ بِچھاوٕ ہا پُل صراطَس پَر، تُہٕنٛدِس اُمتَس لَگہِ ہا تار، یا رسول اللہ۔